اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تاریخ چھِ 8 اگست 2020، مضموٗن چھُ اردو جماعت ژوٗرِم، موضوع چھُ تاج محل۔ الفاظ معنی: عجوبات، انوکھی چیزیں، ملکہ، رانی، بادشاہ کی بیوی، یادگار، مزار، زیارت، قبر، خوشنما، خوبصورت، سنگ مرمر، قیمتی سفید پتھر۔ تاج محل۔ پیارے بچو، تاج محل چھِ آمُت اکھ بٔڑ بار شاندار عمارت بناونہٕ۔ یہِ چھِ بنٲومٕژ مغل بادشاہ شاہ جہان پننِس، پنٕنۍ ملکہ یُس تٔمِس ٲس ممتاز محل، تٔمۍ سٕنٛدِس یادَس منٛز چھِ اکھ شاندار عمارت آمٕژ بناونہٕ، یُتھ نہٕ دُنیاہَس منٛز چھِ بیٚیہِ کُنہِ جایہِ یِژھ عمارت کانٛہہ۔ یہِ چھِ دِلہِ منٛز آگرہ کِس جمنا دریا کِس کِنارَس پٮ۪ٹھ آمٕژ بَڑٕ خوٗبصوٗرت عمارت بناونہٕ۔ ممتاز محل سٕنٛدِس یادَس منٛز چھِ بنٲومٕژ أکۍ مشہوٗر بادشاہَن، ییٚمِس ناو اوس شاہ جہان۔ پننہِ خانٛدارِنۍ ہٕنٛدِس یادَس منٛز چھِ تٔمۍ بنٲومٕژ اکھ خوٗبصوٗرت عمارت تہٕ ناو چھِنَس تھوٚومُت تاج محل۔ ؤلِو، وۄنۍ پَرو أسۍ اَتھ تاج محلَس مُتعلِق کینٛہہ۔ آپ نے شاہ جہاں کا نام تو سنا ہوگا، وہ مشہور مغل بادشاہ اکبر کا پوتا تھا۔ اپنے باپ جہانگیر کی وفات کے بعد شاہ جہاں دہلی کے تخت پر بیٹھا۔ اسے باغ لگوانے اور عمارتیں بنوانے کا بہت شوق تھا۔ دہلی کا لال قلعہ، جامع مسجد اور آگرہ کا تاج محل اس کی تعمیر کی ہوئی عمارتوں میں سب سے زیادہ مشہور ہے۔ تاج محل کا شمار دنیا کے عجوبات میں ہوتا ہے۔ لاکھوں کی تعداد میں ہر سال ملکی و غیر ملکی سیاح اسے دیکھنے کے لیے آتے ہیں۔ شاہ جہاں کو اپنے ملکہ ممتاز محل سے بڑی محبت تھی۔ ممتاز محل کا اصلی نام ارجمند بانو تھا۔ ایک بار ممتاز محل بہت بیمار ہو گئی اور اس کے زندہ رہنے کی کوئی امید نہیں رہی۔ اس نے شاہ جہاں سے وصیت کی کہ میرے موت کے بعد میرے مزار پر ایسی عمارت بنوانا جس کا دنیا میں کوئی جواب نہ ہو۔ ممتاز محل کی اسی خواہش کے احترام میں شاہ جہاں نے تاج محل تعمیر کروایا۔ دَپان تاج محل کیٛاہ چھِ تہٕ یہِ کَتہِ چھِ تہٕ یہِ کیٛازِ چھِ آمٕژ یہِ عمارت بناونہٕ؟ آپ نے شاہ جہاں کا نام، دَپان تۄہہِ آسیو بوٗزمُت اکھ مشہوٗر بادشاہ ییٚمِس اوس ناو شاہ جہاں۔ سُہ اوس أکِس مشہوٗر مغل بادشاہ اکبر سُنٛد پوتا، گوٚو نیٚچوۍ سُنٛد نیٚچوٗ اوس سُہ۔ دَپان پننِس مٲلۍ سٕنٛدِ مرنہٕ پتہٕ تاج، یُس دِلہِ منٛز راج کوٚر، سُہ کٔمۍ کوٚر؟ سُہ کوٚر شاہ جہان۔ تٔمۍ سُنٛد تخت سنٛبھول پتہٕ پننِس مٲلۍ سُنٛد أمی۔ تہٕ أمِس اوس واریاہ شوق، یہِ اوس باغ واغ لاگان، عمارتہٕ اوس بناوان۔ تہٕ یُس دہلی منٛز لال قلعہ چھِ، جامع مسجد چھِ، تاج محل چھِ، یِم کٔمۍ چھِ تعمیٖر کٔرمٕتۍ؟ یِم چھِ أمی مشہوٗر بادشاہن شاہ جہان تعمیٖر کرنٲومٕتۍ۔ تہٕ یہِ اوس، اَتھ منٛز چھِ اَکھ مشہوٗر عمارت تاج محل تہِ، یُس یَتھ لیسنَس منٛز، یُس ییٚمہِ لیسنُک ناو چھِ تاج محل۔ تاج محل، دَپان تاج محل چھِ دُنیا کٮ۪ن عجوٗباتَن منٛز۔ عجوٗبات گٔے تِم یِم انوکھی نٔے نٔے چیٖز آسَن، یِمَن نہٕ بیٚیہِ مُقابل ہورٕ آسہِ کٕہٕنۍ چیٖز، تہٕ تِمَن چھِ وَنان عجوٗبات۔ دَپان لَچھَن منٛز، کَرورَن منٛز چھِ لوٗکھ یِوان، سیاح چھِ یِوان، نیٚبرِمٮ۪ن مُلکَن پٮ۪ٹھ چھِ یِوان، کشمیٖرٕکۍ چھِ گژھان، واریاہَن اَندَن ہٕنٛدۍ چھِ یِوان یِم عمارژٕ وٕچھنہِ۔ پرٛٮ۪تھ ؤری چھِ آسان لوٚگمُت، مٲلہٕ چھِ آسان لوٚگمُت دِلہِ منٛز، لوٗکھ چھِ آسان تاج محل وٕچھنہِ، یِم شاہ جہان مغل بادشاہ چھِکھ عمارژٕ بنٲومٕتۍ، یِم وٕچھنہِ چھِ گژھان لوٗکھ۔ دَپان شاہ جہاں یُس اوس، أمِس اوس پننہِ خانٛدارِنۍ ممتاز محل اوس أمِس ناو، أمۍ سٕنٛز ملکہ یُس اوس، أمِس اوس ممتاز محل ناو۔ یہِ اوس واریاہ محبت أمِس سۭتۍ کران۔ تہٕ أمۍ سٕنٛدِسٕے یادَس منٛز چھِ أمۍ تاج محل بنوومُت۔ دَپان أمِس اوس اَصلی ناو اوس أمِس ارجمند بانو۔ تہٕ اَکہِ دۄہ گٔے یہِ بِمار، أمۍ کَرنوو یہِ شاہ جہاں وعدٕ، دوٚپنَس، تہٕ میٛانہِ مَرنہٕ پَتہٕ بَناوَکھ ژٕ تِژھ عمارت میٛٲنِس مزارَس پٮ۪ٹھ کہِ دُنیاہَس منٛز گژھِ نہٕ تَمہِ مُقابل بیٚیہِ کٕہٕنۍ عمارت آسٕنۍ، تَتھ گژھِ نہٕ کانٛہہ جوابے آسُن۔ واریاہ خوٗبصوٗرت عمارت۔ أمۍ کَرنوو یہِ وعدٕ۔ أتھی وعدَس منٛز ووٚتھ شاہ جہاں تہٕ بَنٲوٕن تاج محل پنٛنہِ محبوب ملکہ، یُس ٲس أمِس، ییٚمِس یہِ واریاہ محبت اوس کَران، ممتاز محل، أمۍ سٕنٛدِسٕے یادَس منٛز، أمِس سٕنٛز یہِ خَوٲہِش ییٚلہِ أمۍ کٔر پَتہٕ پوٗرٕ، تہٕ أمۍ سٕنٛدِس احترامَس منٛز بَنوو أمۍ پَتہٕ تاج محل، آو تعمیٖر کرنہٕ آگراہَس منٛز۔ باقی وَسَلام۔ بَچو، بیٚیہِ ہَنا پَرو صُبحَس۔